تُہۍ وٕچھِو یَتھ زمانَس منٛز حالات کوٚت وٲتۍ سٲنۍ۔ اگر یہِ خُمس تہٕ زکوٰۃ صحیح طریٖقَس منٛز، اگر أسۍ چھِ یہِ خُمس کَڑہو پوٗرٕ پٲٹھۍ، سٲنۍ سُنی بٲے زکوٰۃ کَڑہن، پَتہٕ آسہِ ہا سٲنۍ کوٗر راتھ ٹنٛگہِ مرگہِ منٛز کٲنٛسہِ غٲر مُسلمانَس سۭتۍ؟ پَتہٕ آسہٕ ہن سانہِ کورِ جیٚمِس منٛز، ہے، تِم چھِ کِشتواڑ چھِ، تِم کٲشِرۍ چھِنہ، مُسلمان چھِنہ؟ پَتہٕ آسہِ ہا سٲنۍ کوٗر یِتھ کٔنۍ بے حیٲیی کران۔ یِم کیٛاہ بے حیٲیی کیٛازِ چھِ؟ یہِ کیٛازِ درٛاے بازر؟ یہِ کیٛازِ درٛاے جسم کٕننہِ پَنُن؟ یہِ کیٛازِ درٛاے جسم فروشی پٮ۪ٹھ؟ کیٛازِ گٔے یہِ مجبوٗر؟ کیٛازِ أمِس ووتُے نہٕ حق۔ یُتھُے یِم حالات گژھن، گۄڈٕنٮ۪تھ گژھِ تُلُن أمِس پٮ۪ٹھ اوٚنٛگُج، گۄڈٕنٮ۪تھ گژھِ وٕچھُن کہِ پرابلم کَتہِ چھِ، کرپشن کَتٮ۪تھ چھِ۔ یُس مالِ خۄدا چھُ، نہ کوٚڑ یہِ لُکو، اگر کٲنٛسہِ کوٚڑ، پتہٕ ووت نہٕ یِمن کمزور لُکن پٮ۪ٹھ کِہیٖنۍ تہِ۔ حد کرو أسۍ تیٚلہِ جٲری، ییٚلہِ أمِس حق اوس واتان۔ اگر کُنہِ شہرس منٛز کانٛہہ ژوٗر ژوٗر کرِ، گۄڈٕنٮ۪تھ چھُ پٮ۪وان وٕچھُن، اتھ شہرس منٛز چھا لُکھ زکوٰۃ کڑان کِنہٕ نہ؟ اتھ شہرس منٛز ٲسیا لُکھ خُمس کڑان کِنہٕ نہ؟ ہے نہ حظ، نہ ٲسۍ زکوٰتٕے کڑان، نہ ٲسۍ کڑان خُمسٕے۔ تیٚلہِ ژٔٹِو تِمنٕے گۄڈٕنٮ۪تھ نرِ۔ اگر سانٮ۪ن شہرن منٛز وٕنکیٚنس اوٚتتھ تام نوبت وٲژ، اصلی کُس چھُ ذمہٕ دار؟ اہل ممبر چھِ ذمہٕ دار، مبلغین چھِ ذمہٕ دار۔ یِمو بنوو ممبر فقط شیعہ چھُ سُنیَس خلاف۔ أسۍ چھِنہٕ، واللہ، سٲنۍ شیعہ علماء کٔشیٖرِ ہُنٛد ممبر یِم چھِ، أسۍ چھِنہٕ سُنیَن خلاف کتھٕے کران ممبرس پٮ۪ٹھ۔ وۄنۍ چھُ پٮ۪وان اَسہِ وَنُن یہِ اصطلاحاً، نتہٕ چھِنہٕ أسۍ زبان کھولان کینٛہہ، نتہٕ چھِنہٕ أسۍ مناظرٕ کران کینٛہہ۔ مگر اکثر وٕچھان چھِ یِم اکثر مُسلمان سٲنۍ مولانا علماء دین ممبرن پٮ۪ٹھ چھِ یِوان، صرف چھِ آسان یِم اکھ أکِس کیٛاہ دُشنام دِوان۔ ہُہ ہسا گوٚو حنفیَس، یہِ گوٚو بریلویَس، یہِ ہسا گوٚو دیوبندیَس، یہِ ہسا گوٚو اہل حدیثس، یہِ گوٚو شیعس۔ صرف چھِ یِم اعتقاد منٛز لُکھ لٔگمٕتۍ کتھ نٮ۪بر کڑنس۔ یُس اصل ممبر چھِ امر بالمعروف نہی عن المنکر، لُکن ونہن زکوٰۃ متعلق، لُکن ونہن امہِ موٗجوٗب یِم چیٖز تھٲیِکھ سٲری تعطیل کٔرِتھ۔ اتھ متعلق۔